مقصد آسان کانچ نماز خطر مسجد آسان کانچ بوٹ ثور خطر تہ آسان کانچ حج کرن خطر نبی اس تو خدا اس رضا خطر گسان کانچ بیشن خطر تہ گسان صحیح کانچ کاربار کرن خطر تہ گسان بے شک نہ گسان بے شک فرماوان می پیتنس یاد حضرت سیدنا فاروق اعظم رضی اللہ تعالی عنہ کیاز آج ستی ہن عرس شریف ہر صحابی نبی ہر صحابی نبی جنتی جنتی ہر صحابی نبی اچ عام مناوان تم سن دو یت ستوہ کم دہ ستو اس نا اوتر یم دہ زیارت ہو مگر شہادت دو اصلی آز تم دہ آئی تم زخمی کرن اور آز وم برشاد آز درائے تم دنیا مز تہ آو کت سمجھ یہ فاروق اعظم رضی اللہ تعالی عنہ یل کعبس کور طواف کت کورن اتی ووت اخرس پہ کت نش حجر اسود بوس دن باپت یل اوترس گو نظر کرس اے حجر اسود یاد تھاو چان ست وات نہ کان فائدہ تو نہ کان نقصان ندی کنس فائدہ نہ نقصان لہذا چھن ضرورت بوس ہز مگر بسے کران ام موجوب تشی بوس کورمت جناب محمد رسول اللہ سبحان اللہ پت کی روس نزدیک حضرت شاہی ولایت حضرت علی نل مرتضی کرم اللہ کریم یمو فرموس اے فاروق اعظم کیا چھک ونان نس آنس پوز بون نا دنس نا دنس کیاز دنس یہ سو حجر اسود یس معاشرس مز فائدہ تہ وات رہے تو نقصان تہ وات سبحان اللہ یس پگہ فائدہ تہ وات نقصان تہ وات دنس کت پٹ دبلس یم یم کعبس طواف کرن یم آسن نہ ساری ہائے صوب یت کی سبحان اللہ ہر اکس اس پنن پنن کا نیت پنن پنن کا غرض اور معاشرس مز دی امچ گواہی یو حجر اسود طواف کرن سبحان اللہ گو غرض ون یلی عقیدت اس مضبوط کرن کیمس جناب محمد رسول اللہ عقیدک واٹ کات سی چھو من دل سی گو تیل چھ ایسے امیس نبیس جائے کرن دل سی مز سبحان اللہ کیا چھس کرن کیا جی فرمو ربی کائناتن دبن فلزین آمنو پاسا یمو ایمان ان یمو مون خدا تو خدای سند رسول صلی اللہ تعالی علیہ وسلم عبد کیا فرموان و تو عزرو یمو کر تعظیم جناب محمد رسول اللہ ایمان پتو کرخ تعظیم کیمس ایٹس نبی صلی اللہ علیہ وسلم کات سمجھ جو تعظیم چھ عربی اس مز گمت استعمال ز لفظ کس لفظ مرحبا کس لفظ ز لفظ اخشو تو عظم آتی گئی عظمت عطا کرن شان عظمت عزت احترام بیاگو تو عزر یہ تو گو تی مرحبا یہ تو گو تی یتنس یتنس کنی چیزی تعظیم حکم آو تدنس تدنس کور قرآن استعمال تو عظم و تو عظم من شعائر اللہ تو کرو خدا سیدن نشانین ہن تعظیم مرحبا تو کرو خدا سیدن نشانین ہن اترس فرمو ربن تو عظم تعظیم مگر یل نبی اس فرمون دپن و تو عزرو تمس کریو تعظیم تو عظم تو گو تعظیم تو عزر تو گو مگر نبی اس فرمون نو تو عظم تت فرمون تو عزر اور یہ فرمون نو پان سو یوت کی اے نبی اس یوت کی یہ فرمون پانس بے جائے چھو رب فرماون پانس متعلق دپن و تو عزرو وتوکرو وتسبحو بکرتا و اصیلا
حضرت فرماوان تُہ کرو میون تعظیم تو میون توقیر ہتنس فرماون تُہ کرو تعظیم کم سند تہ کت سمجھ اگر باقی فرماون تو عظیم پانس تو پنس محبوبس کیاز فرماون تو عزیر کیاز تک وقت وجہ اس تعظیم نا ات درجہ تعظیمس کیا ات درجہ اس تعظیم اکس ملازمس یہ کر سہ تعظیم منسٹرس تہ کر تمس یہ تمہ ہنا زیادہ پہ تہ کت سمجھ یوتا یمس گریڈ آوت گھس تمس تعظیم زیادہ مربا تیوت گھس تمس تعظیم یل تعظیم نمو تعظیم گریڈ درجہ تی وچن کمس کس شخصیت تمے حساب یہ تعظیم کر مگر یل تعزر ون تک گریڈ ون تک ون مبالغ آرائی یعنی یہ درجہ تمہ یہ درجہ تمہ سمجھ کیاز یہ تعظیم لکٹ کتھا کی مشنا سید موضوعس من اعلی حضرت حضرت عشق محبت عشق محبت عشق محبت عشق محبت توجہ توجہ کی نقط ملن تو بکار لگن ساری تھون توجہ نعت خانی متعلق آو سوال اعلی حضرت کمس متعلق اعلی حضرت حضرت نعت خانی امیک معیار کیا گھن فرمو گڑ تھو یہ کت تھی یاد نعت لیکھن مربا نعت لیکھن یہ تلوار ہندس دارس پہ پکن سبحان اللہ نعت لیکھن تلوار ہندس دارس پہ کیل کا انسان زبان الفاظ کڑا یہ دو چیزوں نش خالی ہکان ست کی انسان سند الفاظن من چیز ہکان فرموک یا افراد نت تفریح افراد گو بڑھا افراد گو تفریح گو گٹا اگر افراد کرو نبیس نبی چھ خدائس بن افراد کورس یہ بن خدا مربا یہ بن یہ کفر اگر تفریح کرو تفریح گو اس نبیس مقام یہ ویسے ام مقام بن فرماوان یہ کفر تہ کت سمجھ یہ گٹا پن شان بن اگر مٹہ ہوں یہ کیا بنو کفر آج اہس پی آس کس کلام پران مے دزو معافی اچھا نبیس آسان تعریف کرہن کن شانے گٹا نوز باللہ من ذا دوس اک دو اک سو نعت پران اکی جائے شاید کس گنٹس اندر اس پروگرام پت ووت اکھا سوس پران پت ون تم سو شعر اک تہ مز دنس چی سات سمندر پار یون صحیح کیا چی سات سمندر ہور گو بزرگ کھڑا درس بد وقت بیو پتھر چے کیا تیری ون فکر تمس کا چھ یون تو کوت یوتھا بہ دپ تمس سات سمندر پار یون نا بہ تک لائق سوک عام ونکس عام ون جانان سال سانے یکھنا بلائی لگے صحیح بہ کرہا بزرگن سوال بزرگن تر زیادہ بھی جوانن تر نہ بزرگن آس پائی بلاہ لگن چھا تعریف کن وہو یہ وہو صحیح بلائی فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو شام پتہ بچہ نبر کڑان یمن پہ آسمان کی طرف بلائے ہند نزول گھان توے اس موج آ ون گوبرا بہ لگے بلائے صحیح اگر چے پہ کا بلائے نازل گھن واجن آ سو گھن مے پہ چے پہ گو بلائے لگن ات ون اگر ون نبیس ونو گو تیل گڑ یہ عقید نعوذ باللہ تمس پہ تیس بلائے نازل گھن نعوذ باللہ من ذالک نعوذ باللہ من ذالک استغفر اللہ تمس صحابن اس اکی زبان یا رسول اللہ صلی اللہ علیہ وسلم بہز وندے چشمن ہند گاش سبحان اللہ بہ وندے مول موج بہ وندے پنن زو یہ چھ تری بلائی لگن چھ نہ چھ وہ اور یہ چھ اس کران استعمال نبی صدی شانس پہ نہ فرماوان و تو عزرو
امیک مطلب گو یس نبیس تعظیم کرت سہ گھ سہ تعظیم آسن یت نا مقابلس مز بی کہین تعظیم آس اللہ سبحان اللہ تعظیم حد مواد ملان باخدا مواد ملان ونکن آ گو عام وائز خطاب کران مگر مواد ملان تہ توے طور اس فکر یہ مسئلہ صحابہ کرام فرماوان حضرت عروہ ابن مسعود رضی اللہ تعالی عنہ فرماوان یہ آو اک دو ٹچز نبی صلی اللہ علیہ وسلم دربارس مس مگر یہ آو نہ امی غرض کہ مے شان ایمان نہ یہ آو اک قسم جاسوس بنت کفرن ہند طرف کیا بنی جاسوس بنی جاسوس بہ وچ امس کس طاقت امس کس قوت کہ مٹھی پر جماعت یم چھ بڑن بڑن للکارن یمن ہتھیار چھ کیا طاقت چھ کیا یل یہ ووت در درباری جناب محمد رسول اللہ پتہ لی واپس آ دبن واللہ لقد وفدت علی الملوک وفدت علی قیصر و کسرا و نجاشی دوبن باگوس واریان بادشان اندن دربارن مز باگوس قیصر و کسر کن دربارن اندر بگوس نجاشی زیدس دربارس اندر واللہ ان رائیت ملکان قط یعظمو اصحابہ ما یعظمو اصحاب محمد فرماوان قسم بخدا بادشاہ تچ دربارس مز لوک آسان باقی تچ دربار آسان مگر تم نہ وچھم نہ پنن بادشاہ سو مقام دیوان تم وچھم نہ بادشاہ سو تعظیم کران یس مے نبی اس وچ صحاب تعظیم کران اللہ سبحان اللہ عجیب حال تھا وچھو وچھ کت پر چھ تعظیم تم کران جناب محمد رسول اللہ ان تنقم تو خامو الا وقفی کف رجل منم فدلک بها وجہ وجلده یلی یلی میں وش توٹ نبی صلی اللہ علیہ وسلم پنج دہان مبارک مز لعاب مبارک تراوان سبحان اللہ ہائے ہائے سبحان اللہ نبی پنج دہان مبارک لعاب مبارک تراوان لعاب مبارک تراوان سبحان اللہ میاوی صحاب آکے کس پیٹ پیوان یہ رٹن باپک سبحان اللہ ہر صحابی اے نبی ہر صحابی اے نبی تم نہ دیوان تا زمین اس پیڑ پیانے کے تم اڑوے دے رکاوان فرماوان پت تلان یہ تھوکی یہ لعاب مبارک پننن روین ملان سبحان اللہ سبحان اللہ پنی جسمس فاش دیوان پنیس جسمس فاش دیوان سبحان اللہ صحابہ کبار تچینا گرس مز عزت تچینا گرس مز احترام مگر اگر ہنا گھر کن بوزن اولادن بروکن چاس کر بلگم چائے چاس سری چلن دپن منی ڈول ولن نا مگر نبی پاک صلی اللہ علیہ وسلم صحابی یم چھ یہ تھوکی مبارک لعاب مبارک تلان اتی کیا کران رویس منن و اذا امرهم ابتدروا امرا ونیا جاسن نبی اس کا حکم کرنے صحابن چھ دب لگا سبحان اللہ اس کرو جلدی یہ کام فتوزا قادو یقتتلون علا وعضوئیہ یل نبی وضو کران یہ وضوک آپ تی چھن زمین اس پیڑ پیوان سبحان اللہ آتی چھم تلان تو پان اس ملا سبحان اللہ ویزا تقلم خفدو اصواتهم اگر کا یچان نبی از بروکن کلام کرن
کٔژتے ضرورت فرماوان تمہِ آیہِ چھُ کران بیاکھ صحابی چھُنہٕ بوٗزِتھ تہِ ہیٚکان سبحان اللہ نبیس برونٛہہ کَنہِ گٔژھٕم نہٕ کَتھ بَڑِ گژھٕنۍ یِمن چھُ نظرٕ آسان بۄن کُن مرحبا یِمن چھُ نظرٕ آسان مےٚ چھُ یاد پیٚوان ییٚلہِ ٲخری خۄطبہٕ دیُت جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم یَتھ أسۍ وَنان چھِ خۄطبَے حِجَّتُ الوِداع اَمہِ پَتہٕ آیہِ وحی مطلب اَمہِ پَتہٕ آیہِ وحی کیاہ آیہِ الیوم اکملت لکم دینکم واتممت علی نعمتی ورضیت لکم الاسلام دینا آز کوٚر اسہِ تُہُنٛد دیٖن مُکمل نعمت کرِ تمام سبحان اللہ اوس رٲضی دینِ اسلامس پٮ۪ٹھ امہِ دۄہ منو صحابو خوشی سِوایہِ حضرت ابو بکری صدیق رضی اللہ تعالیٰ دٔچھِنۍ کھووُر چھنہٕ وٕچھنٕچ ضروٗرت کِہیٖنۍ یُس تہِ واتہِ سُہ واتہِ تۄہے برونٛہہ کُن لِہذا تھٲیِو توجہ کیٚنٛہہ بوزنٕچ کٔرِو کوٗشِش یُتھ بکار لگہِ بہٕ کَرٕ تمامن انتظامیس گُزٲرِش مہربٲنی کٔرِتھ شورٕ وَرٲے استقبال چھُ تۄہہِ أمیٖر اعلیٰ کَرُن بَڑٕ خوشی سان مگر توجہ مہ کٔرِو نُہُنٛد مفضوٗل اورٕ یورٕ کیٚنٛہہ مہربٲنی کٔرِتھ بیٚیہِ چھِ ییٚتنَس مولانا عمران غزالی صٲب تِم اَنن تشریٖف سٹیجَس پٮ۪ٹھ بیٚیہِ چھُ اَسہِ مُشتاق اطاری صٲب بُگام تِم تہِ اَنن یہِ تشریٖف ڈایسَس پٮ۪ٹھ تہٕ باقٕے بوٗزِو تُہۍ خطابَس سۭتۍ روٗزِو الحمدُ اللہ چھُ بَڑٕ مۄختہٕ الحمدُ اللہ سٲری روزو اطمینان سان اسلام علیکُم توجہ آمٕتۍ کینٛژھا ییٚتہِ نِنہٕ خٲطرٕ چھِنا آمٕتۍ لِہذا کوٗشِش کٔرِو کیٚنٛہہ کَرنٕچ پانَس منٛز اَننٕچ یُتھ اللہ تبارک و تعالیٰ سارنٕے پَنٕنہِ یاورِ سۭتۍ نوازِ فرماوان تمام صحابہٕ چھِ خۄش مگر وَدان چھُ اکھ حضرت ابوٗ بکری صدیٖق رضی اللہ تعالیٰ صحابہٕ آیہِ بس آزے چھُ ال یوما یوم سرور آز چھُ خوشی ہُنٛد دۄہ کیازِ اَسہِ اوس ہر کُنہِ حُکمہٕ مُطابِق پیٚوان آسمانَس کُن وٕچھُن کیاہ حُکم یی از طرفہِ ذاتِ پاکہِ حضرتی اللہ وحی کیاہ یی مگر آز فرمو رۄبن وحی مۄکلے کیازِ یِوان اوس سُہ گوٚو نٲزِل وۄنۍ گژھِ نہٕ نٲزِل وۄنۍ کیازِ یہِ چھُ خوشی ہُنٛد مقام ابوٗ بکر ووٚتھُکھ واپَس دوٚپُس تۄہہِ تروٗ اکھ کَتھ فِکرِ مگر بیاکھ تروٗ نہٕ بیاکھ کیاہ کَتھ دوٚپُس نبی ییٚمہِ کامہِ خٲطرٕ آو سۄ کٲم گٔے مُکمل تَمیُک مطلب گوٚو تِم روزن نہٕ وۄنۍ ظٲہرن منٛز اَسہِ منٛز کیٚنٛہہ ییٚلہِ صحابہ بوٗز یِم چھِ وَدان یِم آیہِ دوران دوران اَندر دربارِ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اور وٲتۍ دروازٕ چھُ بنٛد اَتہِ چھُنہٕ بہران نہ کانٛہہ ٹھوٗک کَرنَس نہ کانٛہہ آلو کَرنَس کَران کیٛاہ اے ابوٗ بکر ژٕ چھِ ہَس یار ژٕ چھِ ہَس قریٖب ژٕدِس آلو مرحبا ژٕدِس دوٚپُس ابوٗ بکرن چھُنہٕ آز تام جُرت کوٚرمُت زانٛہہ یُس أمِس نبیَس آلو کَرِ حضرت ژےٚ نزدیٖک ژےٚ چھا وٕچھان ژےٚ چھُے بارا وٕچھمُت دوٚپُس کیٛاہ ووٚن نے مےٚ چھُ وٕچھمُت قسم بخُدا یوٗتاہ ٹایم گُزورُم نبیَس سۭتۍ مےٚ چھَنہٕ نبی سٕنٛدِس رویَس نظرٕے کٔرمٕژ ابوٗ بکر کیٛازِ دوٚپُس کَرٕ ہا کَتھ رویَس تورَے آسنہٕ چشمے وۄتھان کوٗشِش اوسُس کَران مگر نظر ٲس نہٕ وۄتھان ابوٗ بکر صدیٖق اوسُم مِزازن تیز تٔمۍ آسو نظر کٔرمٕژ اے عمر وَلہٕ ژےٚ وٕچھتہٕ نا دوٚپُس قسم بخُدا کوٗتاہ تہِ تیز اوسُس مگر نبی سٕنٛدِ رویُک تاب اوٚنُم نہٕ زانٛہہ سبحان اللہ یِمو چھَنہٕ زانٛہہ نظرٕے تُجمٕژ جِنابِ محمد رسول اللہ یہِ اوس صحابِیَنُک تعظیٖم اور آز چھُ اَسہِ درس یِوان دِنہٕ اَسہِ چھُ یِوان وَننہٕ دَپان یُتھ بہٕ چھُس تیُتُے سُہ دَپان سُہ تہِ بشر أسۍ تہِ بشر ہتا یہِ زوٚن تھا ژےٚ کِنہٕ یہِ زوٚن ابوٗ بکر صدیٖقن سبحان اللہ یہِ توٚر یا ژےٚ فِکرِ کِنہٕ یہِ توٚر فِکرِ حضرت فاروق اعظم رضی اللہ تعالیٰ قسم بخُدا یُس صحابو تعظیٖم ہو
سوال آو حضرت خواجہ حسن بصری رحمت اللہ علیہ دبنس وان ازکن مومنن متعلق بیوان صحابی رسولن متعلق یہ کرک وقت تہ توجہ یہ سو وقت یہ خواجہ حسن بصری تات وقت مز تابعین ہند دور کس دور یعنی تمو صحاب وچم تم تیس تم تحاب نقش فرمو اس ونتو صحابین متعلق تو ازکن مومنن متعلق فرق دنک اگر ازک مومن وچ صحابیس اگر ازک مومن وچ صحابیس سو ون یہ صحابی دپی یہ دیوان سبحان اللہ مرحبا یہ دیوان اگر سو صحابی وچ ازکس مومنس سو ون یہ مومن بلکہ سو ون یہ منافق سو ون یہ حالانکہ تابعین دور تم ساری تمہ نبی مان مرحبا کیا تم ساری تمہ تابعین دور لہذا تم تس مان ول جناب محمد رسول اللہ نا مگر توتہ فرماوان خواجہ حسن بصری فرماوان یہ ونان صحابن دیوان دیوان اگر یہ وچن تم کیا ونان یہ منافق میں دمس اے خواجہ حسن بصری ات نظر میون زو قربان چان وقت کن مومنن ونان صحاب منافق مگر مے ون ازکن کیا ونان تیلی ازکن کیا ونان اس کیا توگ نبی زان اس کس تعظیم آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم چل سہل کر